إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله إن الله شديد العقاب. وقال الله تعالى في مقام آخر: وما أرسلنا من رسول إلا ليطاع بإذن الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ پزے اُمتُک غمخوار محمد، مرسلینن ہُنٛد سردار محمد۔ پزے اُمتُک غمخوار محمد، مرسلینن ہُنٛد سردار محمد۔ کران شکم سیری تِم یتیمن، کران شکم سیری تِم یتیمن، پانہٕ روزان روزدار محمد، پانہٕ روزان روزدار محمد۔ پزے اُمتُک غمخوار محمد۔ اُمتُک مغفرت منگان ذاتس، اُمتُک مغفرت منگان ذاتس، اوٚش ہٲرِتھ کران زارٕ پار محمد، اوٚش ہٲرِتھ کران زارٕ پار محمد۔ مرسلینن ہُنٛد سردار محمد۔ ووٚن کٲفرو معجزہ ہٲوِو، ووٚن کٲفرو معجزہ ہٲوِو، زوٗنہِ گٔے کران پار پار محمد، زوٗنہِ گٔے کران پار پار محمد۔ پوٚز اُمتُک غمخوار محمد۔ خوش قسمت چھِ کۭتیاہ صحابہ، خوش قسمت چھِ کۭتیاہ صحابہ، چھُکھ جگری یار محمد، چھُکھ جگری یار محمد۔ پوٚز اُمتُک غمخوار محمد۔ معراجُک حکم ہٮ۪تھ آو جبرائیل، معراجُک حکم ہٮ۪تھ آو جبرائیل، گوٚو براقس پٮ۪ٹھ سوار محمد، گوٚو براقس پٮ۪ٹھ سوار محمد۔ پوٚز اُمتُک غمخوار محمد صلی اللہ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران اعظم علیہم الصلوۃ والسلامن بالعموم، بالخصوص چٲنِس تہٕ میٲنِس رہبر کامل، رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ رب العالمین سٕنٛدِ فضل و کرم سۭتۍ یتھ امتس انعام، احسان تہٕ اعجاز، ییٚمہِ امت چہِ رہبری تہٕ رہنمٲیی خٲطرٕ آیہِ تِم عظیم المرتبت پیغمبر برحق، رسول برحق صلی اللہ علیہ وسلم مبعوث فرماونہٕ، یِم رہبر کامل، یِم مرشد کامل، یِم مکمل وتہٕ ہاوٕکۍ، یِم اولین و آخرینن ہٕنٛدۍ سردار، یِم سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن مقابل اعلیٰ، ارفع، اعظم، ممتاز، منفرد سوٗزۍ رب کائناتن۔ رب فرماوان در سورہ یونس، آیت نمبر 47، "ولکل قوم رسول"۔ پرن والیو، بوزن والیو، بیٚیہِ سوٗز مےٚ پرٛٮ۪تھ کُنہِ قومس کُن رسول علیہ الصلوۃ والسلام، یِمو تِمن رہبری تہٕ رہنمٲیی کٔر۔ "ولکل قوم ہاد"، سورہ رعد، آیت نمبر 7۔ مےٚ سوٗز پرٛٮ۪تھ کُنہِ قومس کُن تِہُنٛد ہدایت گاشراون وول، ہدایتس کُن رہنمٲیی کرن وول، رہبری کرن وول۔ سورہ فاطر، آیت نمبر 24، "وَإِن مِّنْ أُمَّةٍ إِلَّا خَلَا فِيهَا نَذِيرٌ"۔ بیٚیہِ چھَنہٕ کانٛہہ تہِ اُمت دُنیاہس اندر سۄ آمٕژ یِمن کُن نہٕ اللہ تعالیٰ ہن تِہُنٛد رسول سوٗز علیہ الصلوۃ والسلام۔ تِمن منٛز گُزرے تِہنٛدۍ رسول علیہ الصلوۃ والسلام۔ کٕہٕنۍ اُمت چھَنہٕ کائناتس اندر یِمن نہٕ اتمام حجت کٔر رب کائناتن۔ سورہ بنی اسرائیل، آیت نمبر 15، "وما كنا معذبين حتى نبعث رسولا"۔ بیٚیہِ چھِنہٕ أسۍ کُنہِ قومس عذاب کران توٚتتھ تام، یوٚتتھ تام نہٕ تِمن کُن چھُ یِوان رسول مبعوث کرنہٕ علیہ الصلوۃ والسلام۔ آیت چھِ معنی خاص، "وما كنا معذبين حتى نبعث رسولا"۔ بیٚیہِ چھِنہٕ أسۍ عذاب کرن وٲلۍ یوٚتتھ تامتھ نہٕ تِمن کُن کیٛاہ چھُ یِوان سوزنہٕ؟ رسول علیہ الصلوۃ والسلام۔ امیُک مطلب گوٚو، اگر نہٕ کُنہِ خطۂ ارضس کُن آسہِ اسلٲمی دعوت وٲژمٕژ، اگر نہٕ کٲنٛسہِ تام اسلٲمی پیغام آسہِ ووتمُت، حق و صداقتٕچ دعوت آسہِ وٲژمٕژ، تِم گژھن نہٕ عذابس اندر گرفتار۔ کیازِ گۄڈٕ چھُ رب کران اتمام حجت، ادٕ چھُ اللہ تعالیٰ کران پتہٕ پنٕنۍ احکامات نافذ۔ اگر نہٕ کٲنٛسہِ آسہِ اتمام حجت سپٕزمٕژ، اگر نہٕ کُنہِ علاقس کُن آسہِ کانٛہہ پیغمبر علیہ الصلوۃ والسلام ووتمُت یا اسلٲمی دعوت وٲژمٕژ، تتھ علاقس یی نہٕ عذاب کرنہٕ۔ اوے فرمو مسند احمد کہِ حوالہٕ، شیخ البانین دیُت حسن قرار، فرمووُکھ، ژور اشخاص گژھن میدان محشرس اندر رب العالمین سٕنٛدِ بارگاہہِ منٛز کھڑا۔ تُہۍ تھٲیزیو گوٚبٕرۍ یاد، بُزرگ تہِ تھاون یاد۔ اکھ گوٚو زوٚڑ، بیٛاکھ گوٚو مجنوٗن، بیٛاکھ گوٚو سٮ۪ٹھاہ معمر، بیٛاکھ گوٚو ییٚمِس کُن نہٕ دعوت آسہِ وٲژمٕژ۔ ژور، اکھ گوٚو زوٚڑ، بیٚیہِ گوٚو پاگل، مجنوٗن، بیٚیہِ گوٚو سٮ۪ٹھاہ معمر، ییٚمِس ونان ارذل العمر تھاون وول، بیٚیہِ گوٚو ییٚمِس کُن نہٕ حق و صداقتٕچ دعوت آسہِ وٲژمٕژ۔ زوٚڑ ونہِ، رۄبا بہٕ مانہٕ ہا، مگر مےٚ اوس نہٕ بوزنُک طاقتٕے۔ مجنوٗن ونہِ، مےٚ چھَنہٕ پتہٕے مےٚ کیٛاہ اوس وننہٕ یِوان۔ معمر ونہِ، مےٚ اوس عقل و شعوٗر اختتامس ووتمُت، مجھے سوچ بچار ہی نہیں تھا، مےٚ اوس نہٕ سمجھی مےٚ کیٛاہ چھُ وننہٕ یِوان۔ بہٕ اوسُس بُجرٕ کِس انتہاس ووتمُت۔ اور یِمن کُن نہٕ دعوت وٲژمٕژ آسہِ، تِم دپن، یہِ کیٛاہ گوٚو پیغام؟ یہِ کیٛاہ گوٚو پیغمبر علیہ الصلوۃ والسلام؟ یہِ کیٛاہ گوٚو حق و صداقت؟ یہِ کیٛاہ گوٚو کفر تہٕ شرک؟ پروردگارا، اسہِ ٲس نہٕ امِچ حجت آمٕژ قٲیِم کرنہٕ۔ یِم ژور جمٲژ گژھن کھڑا۔ رب العالمین کرکھ امتحان میدان محشرس منٛز۔ فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یہندِ خٲطرٕ آسہِ نار برونٛہہ کنہِ۔ ان سے کہا جائے گا، کود پڑو، گٔژھِو یتھ نارس منٛز دٲخل۔ فرمان، والذی نفس محمد بیدہ، قسم چھُم تٔمۍ سُنٛد ییٚمۍ سٕنٛدِس دستِ مبارکس اندر میون جانِ مقدس۔ اگر یِمو حکمِ رب مون، اگر یِم دٲخلِ نار گٔے، یِہنٛدِس نارس بنایہِ سلامتی تہٕ ٹھنڈک پروردگار۔ اگر نہٕ یِمو رب العالمین سُنٛد حکم مون، یِم یِن بٕتھۍ کھکھرِ نِن نارِ جہنمس۔ کیازِ یِمن یی امتحان کرنہٕ، یِہنٛز فطرت ٲسا اطاعت گزار تہٕ فرما بردار۔ اگر یِمو رب العالمین سٕنٛدِس حکمس برونٛہہ کنہِ سرنڈر کوٚر، اگر یِمو مطیع تہٕ فرما بردار دِژ پنٕنۍ پنٕنۍ ذات پیش کٔرِتھ، یِہنٛدِس نارس کرِ گُلزار پروردگار۔ کرکھ نہٕ سٲنِس نارس تہِ گُلزار، سانٮ۪ن والدینن ہٕنٛدِس نارس تہِ گُلزار، ونن وٲلِس تہِ دیٖزِ نجات، بوزن والٮ۪ن تہِ دیٖزِ نجات۔ آمین۔ طبرانی الکبیر کہِ حوالہٕ 841 حدیث نمبر، شیخ البانی دِوان صحیح قرار۔ یتھ امتس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، مسند احمد کہِ حوالہٕ حدیث نمبر 24315، راوی چھُ مقداد بن اسود رضی اللہ تعالیٰ عنہ۔ دپان، یِمو کنو بوٗز مےٚ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سمعت رسول اللہ صلی اللہ علیہ وسلم یقول۔ مسلمانو، بہٕ تہِ اوسُس تِمن خوش قسمتن اندر، مسلمانو، بہٕ تہِ اوسُس تتھ مجلس اندر، مسلمانو، بہٕ تہِ اوسُس سُہ وعظ و تبلیغ بوزن والٮ۪ن اندر، ییٚلہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، لا يبقى على ظهر الأرض بيت مدر ولا وبر۔ یتھ امتس فرمووُکھ، پروردگار ترٛایہِ نہٕ رویہِ زمینس پٮ۪ٹھ کٕہٕنۍ مکان، کٕہٕنۍ خطۂ ارض، کٕہٕنۍ علاقہٕ، یوٚت نہٕ پروردگار الا ادخلہ کلمۃ الاسلام۔ پروردگار ترٛایہِ نہٕ رویہِ زمینس پٮ۪ٹھ کٕہٕنۍ علاقہٕ، کٕہٕنۍ گرٕ، چاہے وہ کچا ہو، پکا ہو، چاہے وہ خیمہ زن ہو، چاہے وہ کسی اور تصویر میں دنیا میں پایا جاتا ہو، لیکن اللہ کی طرف سے برابر ان پہ حجت قائم کی جائے گی۔ کوئی خطۂ ارض آپ کو ایسا نظر نہیں آئے گا جہاں اللہ تعالیٰ اس کلمۂ حق کو نہ پہنچائے۔ یہ کلمۂ اسلام واتنایہِ گرٕ گرٕ، قریہ قریہ، بستی بستی ذاتِ پاکِ حضرت اللہ۔ شرح کوٚر محدثین کرامو۔ پرنٕچ ضرورت، بوزنٕچ ضرورت، زانو یہِ تلمس تہ کرنٕچ ضرورت۔ فتح الباری کہِ حوالہٕ علامہ ابن حجر عسقلانی رحمت اللہ علیہ کرن بیان۔ امام احمد بن حنبل رحمت اللہ علیہ مسند احمد کہِ حوالہٕ کرن بیان، فرماون، یہِ حجت گژھِ قٲیِم ییٚمہِ ساتہٕ نزول عیسیٰ سپدِ علیہ الصلوۃ، ییٚمہِ ساتہٕ عیسیٰ علیہ السلام یی کوٚت سوزنہٕ؟ روئے زمینس پٮ۪ٹھ۔ تِم کتہِ چھِ وٕنکٮ۪س؟ آسمانن پٮ۪ٹھ۔ اکھ جماعت چھِ روئے زمینس پٮ۪ٹھ، تِم چھِ دپان تِمو چھِ سانہِ بدل دِژمٕژ قربٲنی، لہذا چھِ أسۍ گۄنہو نِش پاک تہٕ صاف۔ أسۍ یہِ کرو تہٕ تہِ، أسۍ چھِ دودھ کے دھلے، کیونکہ ہماری طرف سے کس نے قربانی دی ہے؟ عیسیٰ علیہ الصلوۃ والسلامن۔ مگر رب چھُ سورہ نساء اندر رد کران، وما قتلوہ وما صلبوہ ولکن شبہ لہم۔ ہے شکا چھُ، ہے تۄہہِ نا چھو کنفرمیشن، ہے تۄہہِ نا چھو یہِ کنفرم۔ نہ آے تِم قتل کرنہٕ، نہ آیہِ تِمن پھٲسۍ دِنہٕ، بل رفعہ اللہ۔ سُہ تُل دشمنن مقابل پانس کُن کٔمۍ؟ رب کائناتن۔ سُہ تھوو محفوظ آسمانن اندر ذاتِ پاک حضرت اللہ۔ قربِ قیامتس اندر یِن تِم روئے زمینس پٮ۪ٹھ۔ شہر آسہِ دمشق۔ کیٛاہ آسہِ؟ دمشق شہر آسہِ۔ دۄن فرشتن آسہِ زٕ پنٕنۍ دستِ مبارک تھٲیِتھ پٮ۪ٹھ عیسیٰ علیہ الصلوۃ والسلام۔ تیُتھ آسہِ بال مس مویہِ مبارک، وٕچھن والٮ۪ن ترِ فکرِ، أمۍ چھُ وُنۍ کوٚرمُت سرٛان، أمِس چھِ شاید آب ٹِپکن وول مویہِ مبارک پٮ۪ٹھ۔ تیُتھ آسہِ حسین و جمیل صورتس اندر روئے زمینس پٮ۪ٹھ یِنہٕ وول عیسیٰ علیہ الصلوۃ والسلام۔ ظہورِ دجال آسہِ سپدمُت۔ اڑیو لیوٚکھ محدثینو، 7 ؤری آسن گٔمٕتۍ دجالس آمتِس۔ کٔژ ؤری؟ 7 ؤری آسن گٔمٕتۍ دجالس آمتِس، ییٚلہِ نزولِ عیسیٰ سپدِ علیہ الصلوۃ والسلام۔ فتح الباری وٲلۍ لیوٚکھ، یِم روزن 40 ؤرین روئے زمینس پٮ۪ٹھ۔ کم؟ عیسیٰ علیہ الصلوۃ۔ روئے زمینس پٮ۪ٹھ گژھِ ژۄپٲرۍ امن و شانتی نظرِ۔ یِم آسن شیر اونٹوں کے ساتھ، چیتے گائے بیلوں کے ساتھ اور بھیڑ بکریوں کے ساتھ چرتے پھریں گے۔ وحشی جانور تہِ آسن، یِمن أسۍ ونان چھِ وائلڈ اینیملز، تِم تہِ آسن۔ یِم سٲری ڈومیسٹک اینیملز، یہ سب اکٹھے ہوں گے۔ کوئی کسی کو تکلیف نہیں پہنچائے گا، کسی چیتے کو کوئی اور کھانے کی جرات نہیں ہوگی، کسی شیر کو کوئی اور جانور کھانے کا کبھی موقع ہی نہیں ملے گا، اس کو یہ کردار ہی نہیں ہوگا کہ وہ کسی اور کو کھائے، کسی اور کو پھاڑے۔ روئے زمینس پٮ۪ٹھ گژھِ سٮ۪ٹھاہ زیادٕ امن و شانتی۔ اللہ اکبر، اللہ اکبر۔ فجرُک وق آسہِ، ییٚمہِ ساتہٕ روئے زمینس پٮ۪ٹھ نزول کرِ عیسیٰ علیہ الصلوۃ، مصلح جایہِ آسہِ کھوٚتمُت امام مہدی علیہ الصلوۃ، یہِ آسہِ فاطمہ رضی اللہ تعالیٰ عنہا سٕنٛدِ خاندان منٛز، ناو آسٮ۪س محمد۔ اور مٲلِس تہِ آسٮ۪س ناو عبداللہ۔ کٔمِس؟ امام مہدیَس۔ مٲلِس کیٛاہ آسٮ۪س ناو؟ عبداللہ۔ پانس کیٛاہ آسٮ۪س ناو؟ محمد۔ یہِ آسہِ مصلح جایہِ کھوٚتمُت۔ بٲنگۍ آسہِ تکبیر پران۔ اللہ اکبر۔ یا آسہِ تکبیر پوٚرمُت۔ نماز آسہِ تیار، یکدم گژھِ نمودار عیسیٰ علیہ الصلوۃ۔ امام مہدی پرزنایہِ، یہِ چھُ عیسیٰ علیہ الصلوۃ والسلام۔ تِم ونن، تعال، پٔکِو برونٛٹھ، پرنٲیِو نماز۔ فرموس، بہٕ آسہٕ نہٕ از بحیثیتِ پیغمبر کینٛہہ، بہٕ آسہٕ از اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از پرٕ بہٕ ییٚمہِ اُمت کِس اُمتیس پتہٕ نماز۔ ییٚمہِ اُمت کِس اُمتیس پتہٕ نماز۔ امامت کرِ امام مہدی علیہ الصلوۃ والسلام۔ امام مہدی کرن امامت اور نماز پرِ پٔتۍ کِنۍ عیسیٰ علیہ الصلوۃ والسلام۔ لُکھ ییٚلہِ وٕچھن، لُکھ انن ایمان، لُکھ گژھن داخلِ اسلام۔ مگر امہِ برونٛہہ کہِ یہِ وق یِیہِ، گۄڈے گژھِ منٛگُن ربِ کائناتس، اللهم إني أسألك الهدى۔ پروردگارا، یہِ دۄہ یِنہٕ برونٛٹھٕے کٔرۍزِ مےٚ ہدایت عطا۔ یتھ مولوی صٲبن ووٚن، لا شریکس ایمان انت لولو۔ کلمہٕ کرن لُکھ قبول، اسلام کرن لُکھ قبول، مگر ژٕ مٲنۍ زِ برونٛٹھٕے۔ ژٕ کیٛاہ مانکھ؟ لا شریکس ایمان انت لولو، شرک ترٲوِتھ بہٕ تہِ مومن تہٕ لولو، شرک ترٲوِتھ بہٕ تہِ مومن تہٕ لولو۔ کامیٲبی کتھ منٛز چھِ؟ شعرن منٛز ووٚنمُت، اشعارن منٛز ووٚنمُت مولوی صٲبن۔ کُنرس منٛز پژھِ سان روزُن پوٗر۔ یُتھ نہٕ کُنرس دُگنیار کرکھ، یُتھ نہٕ کُنرس کھُڑ انکھ۔ کُنرس منٛز پژھِ سان روزُن پوٗر۔ نوٗر سپدی، نوٗر سپدی من بیٚیہِ تن تہٕ لولو۔ نوٗر سپدی من بیٚیہِ تن تہٕ لولو۔ مانکھ کیٛاہ؟ وُچھتہٕ شوٗبوُن پروان اسہِ کُن آو۔ وحی جلی تہٕ وحی خفی۔ قرآن مجید تہٕ حدیث رسول صلی اللہ علیہ وسلم۔ دپان چھِ، وُچھتہٕ شوٗبوُن پروان اسہِ کُن آو، پروان کٮ۪ن مان انسن تہٕ لولو، پروان کٮ۪ن مان انسن تہٕ لولو۔ ییٚلہِ مانکھ، شاد روٗزِتھ جنت گُلزار چھاو۔ مگر ییٚلہِ توحید مانکھ، کُنیر مانکھ، حدیث مانکھ، شاد روٗزِتھ جنت گُلزار چھاو، یِنہٕ مُشرِک برنے کن تہٕ لولو، یِنہٕ مُشرِک برنے کن تہٕ لولو۔ مولوی صٲب، پگاہ مانہٕ، کٲلۍ کٮ۪تھ مانہٕ۔ بوز انور، دُنیا چھُنا پایدار۔ پگاہ چھا پتہ وٕچھا؟ دپان چھُس، بوز انور، دُنیا چھُنا پایدار، ٹوٹھ لۄکچار چھُنہٕ روزان تہٕ لولو، ٹوٹھ لۄکچار چھُنہٕ روزان تہٕ لولو۔ لا يبقى على ظهر الأرض بيت مدر ولا وبر إلا أدخله الله كلمة الإسلام بعز عزيز أو ذل ذليل۔ مقدر ییٚمِس تہٕ سُہ مانہِ عزت سان، مقدر ییٚمِس سُہ گژھِ ذلیل تہٕ رسوا۔ رۄبہ یتھ جماعتس نجات، سٲنِس اہل و عیالس نجات۔ آمین یا رب العالمین۔ سمجھاونہِ آو ژےٚ تہٕ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، مےٚ ہیٚچھنووُکھ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ مول ہیٚچھناوان پننِس بچس تھپھ کٔرِتھ۔ ژےٚ تہِ آوُے بعثتِ روحٲنی مول بنٲیِتھ سوزنہٕ جناب محمد رسول اللہ صلی اللہ علیہ۔ تِمو تھووُے نہٕ پرگی کینٛہہ، تِمو کوٚرُے ابو داؤد کتاب الطہارہ، سنن نسائی کتاب الطہارہ، ابن ماجہ کتاب الطہارہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛز روایت، انما انا لکم مثل الوالد اعلمکم۔ بہٕ چھُس چانہِ خٲطرٕ سوزنہٕ آمُت بمثل والد، بمنزل والد۔ اکھ گوٚو یہِ مول، بیٛاکھ گوٚو یُس گرٕ واجنہِ ہٕنٛدِ طرفہٕ مول، بیٛاکھ گوٚو یُس وۄستاد روٗدمُت، کائنات کٮ۪ن تمام وۄستادن ہُنٛد وۄستاد، معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلمکم، بہٕ آسے ژےٚ ہیٚچھناونہِ۔ پٔتمیو ژورو جمعہ پٮ۪ٹھ چھُو تُہۍ بوزان، یہِ بہٕ وَنَے تی مٲنۍ زِ، یہِ بہٕ ہیٚچھناوتھ تی اپنٲوزِ، یہِ بہٕ ہیٚچھناوتھ تی عملٲوزِ، یہِ بہٕ ہیٚچھناوتھ تی مٲنزِ۔ مےٚ کیٛاہ ہیٚچھنووُکھ؟ سلمان الفارسی، سٲری پٔرِو رضی اللہ تعالیٰ۔ قال له بعض المشركين وهم يستهزئون۔ یکدم ؤتھۍ کینٛہہ مشرک سلمان الفارسیس رضی اللہ تعالیٰ عنہ۔ فرماس، أسۍ چھِ تُہنٛدِس صاحبس کُن نظر تراوان، صلی اللہ علیہ، إني أرى صاحبكم يعلمكم كل شيء حتى الخراء۔ سلمان رضی اللہ تعالیٰ عنہ، أسۍ چھِ تُہنٛدِس صاحبس کُن نظر تراوان۔ صاحب دٔپِتھ گوٚو محمد صلی اللہ علیہ وسلم، يعلمكم كل شيء۔ تُہۍ کٔرۍزیو غور، تُہۍ چھِو زانن وٲلۍ، تُہۍ چھِو ڈیپتھ تھاون وٲلۍ، مگر سنان ٲسۍزیو۔ يعلمكم كل شيء۔ أمۍ پیغمبرن ہیٚچھنٲیوٕ تُہۍ، سٲری پٔرِو صلی اللہ علیہ وسلم، پرٛٮ۪تھ کانٛہہ چیٖز۔ اَتہِ چھُو نہٕ پرٕ، حتى الخراء۔ أمۍ پیغمبر صلی اللہ علیہ وسلمن ہیٚچھنٲیوٕ تُہۍ بیت الخلاہس منٛز اژنٕکۍ تہِ آداب، نیرنٕکۍ تہِ آداب۔ أمۍ پیغمبر صلی اللہ علیہ وسلم ہن تھٲیوٕ نہٕ تُہۍ کُنہِ چیٖزس منٛز محتاج۔ کُنہِ جایہِ چھا مُسلمان محتاج؟ مگر پرنٕچ چھِ ضروٗرت۔ ییٚلہِ یہِ پننِس پیغمبر صلی اللہ علیہ وسلمس پرِ، تیٚلہِ دِژٕس بشارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ کیٛاہ فرماس؟ تركتكم على المحجة البيضاء۔ مےٚ ترٛوومکھ تتھ وتہِ پٮ۪ٹھ، ليلها كنهارها، سۄ چھِ تیٖژاہ روشن۔ پتہٕ وۄنۍ کانٛہہ مےٚ چھُنہٕ دیٖن مُکمل، تٔمِس کیٛاہ کرو؟ پتہٕ وۄنۍ کانٛہہ میٲنِس پیغمبر صلی اللہ علیہ وسلم سٕنٛز وتھ چھِ اَڑلیٚچ، تٔمِس کیٛاہ کرو؟ سۄ گٔے انہِ گٔٹ۔ دپہِ مےٚ چھِ بیٚیہِ کٲنٛسہِ ہٕنٛز ضروٗرت، بہٕ مانہٕ قال فلان، قال فلان، قال فلان۔ یوٚتام نہٕ بہٕ شافعی بنہٕ، یوٚتام نہٕ بہٕ مالکی بنہٕ، یوٚتام نہٕ بہٕ سہروردی بنہٕ، یوٚتام نہٕ بہٕ چکڈالوی بنہٕ، یوٚتام نہٕ بہٕ صوٗفۍ بنہٕ، یوٚتام نہٕ بہٕ فلٲنۍ بنہٕ، توٚتام ہٮ۪کہٕ نہٕ بہٕ روحٲنیت لٔبِتھ۔ روحٲنیت خٲطرٕ چھُ ضروٗری پیٖر مُریٖدی۔ پیٖر مُریٖدی چھےٚ ضروٗری۔ روحٲنیت خٲطرٕ چھُ ضروٗری اتھ ربابس تہٕ کبابس پتہٕ پتہٕ پکُن۔ ضروٗری چھا؟ یہِ وَنہِ کانٛہہ، أسۍ کیٛاہ کرہوس؟ أسۍ دپوس، آ، پیٖر مُریٖدی گٔیاے، چون تہٕ میون وۄستاد چھُ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس وۄستاد محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس چھا بیٚیہِ کٲنٛسہِ وۄستاد سٕنٛز ضروٗرت؟ ییٚمِس رہبر محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس چھا بیٚیہِ کٲنٛسہِ رہبر سٕنٛز ضروٗرت؟ ون ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ون فاروق اعظم رضی اللہ تعالیٰ عنہ، ون عثمان ذی النورین رضی اللہ تعالیٰ عنہ، ون علی المرتضیٰ رضی اللہ تعالیٰ عنہ، ون عشرہ مبشرہ، ون اصحاب بدر، ون اصحاب شجرہ، ون فتح مکہ برونٛہہ، ون فتح مکہ پتہٕ، یِم صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، تِم کٔمِس پتہٕ پتہٕ پکنہٕ سۭتۍ گٔے کامیاب؟ لڑایہِ تہٕ جھگڑٕ بغٲر اگر تِم گٔے کامیاب پتہٕ پتہٕ پکنہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ تہٕ بہٕ تہِ گژھو، ییٚلہِ ژٕ تہٕ بہٕ تہِ از بنو انکنڈیشنل، وداؤٹ اینی ہیزیٹیشن، کُنہِ شرطہٕ بغٲر، یوٚتام نہٕ مےٚ پنُن پیٖر دی اجازت، توٚتام تھاوے نہٕ بہٕ دٲر۔ ہے، ژٕ کیازِ نہٕ دٲر تھاوان؟ وۄستادن ووٚن، ژٕ چھُکھ نہٕ وُنہِ دارِ قٲبِل کینٛہہ۔ وۄستاد کُس گوٚو؟ پیٖر صٲبن ووٚن، ژٕ چھُکھ نہٕ وُنہِ دارِ قٲبِل کینٛہہ۔ ہے، ژٕ کیازِ نہٕ گۄڈٕ ہیوٚر تھاوان یزار؟ دپان، وُنہِ چھُس نہٕ بہٕ اتھ قٲبِل۔ ہے، ژٕ کیازِ نہٕ نٮ۪ماز پران؟ دوٚپُن، پیٖر صٲبن دوٚپ، حالا سن ژٕ۔ حالا سن ژٕ۔ ییٚلہِ ژٕ سنکھ پتہٕ، ییٚلہِ ژےٚ سٔنِتھ گژھِ، یہِ چھِ تمہِ پتہٕ پرٕنۍ یہِ نٮ۪ماز۔ چلیا یہِ؟ یہِ بوٗل چلیا؟ محمد رسول اللہ صلی اللہ علیہ وسلم، واضربوهم عليها وهم أبناء 10 سنين۔ مالیو، ماجو، زِٹھیو، سرپرستو، یِمن تُہۍ کفیل چھِو، یِمن تۄہہِ زِٹھۍ چھِو، اگر نہٕ تِم 10 وُہٕرۍ وٲتِتھ نٮ۪ماز پرنو، تِمن لٲجزیو۔ یہِ چھُ ونان 40 وُہٕرۍ وٲتِتھ، وُنہِ گوٚو نہٕ مےٚ حرف حٲصِل، یوٚتام نہٕ مےٚ حرف گژھِ حٲصِل۔ گاڈٕ کیازِ چھُکھ نہٕ کھٮ۪وان؟ پیٖر صٲبن دوٚپ، ژےٚ چھُے وظیفہٕ جلٲلی، گاڈٕ کھیٚزِ نہٕ۔ پیٖر صٲبن دوٚپ، بڑٕ ماز کھیٚزِ نہٕ کینٛہہ، ژےٚ چھُے جلٲلی وظیفہٕ۔ چلیا؟ تھوڑا کٔرِو غور، یِم کتھٕ کیازِ چھُس بہٕ ونان؟ أمۍ ناسوٗرن چھُ سون معاشرٕ ژوپمُت أنٛدٕرۍ أنٛدٕرۍ۔ أمۍ فکرِ چھِ أنٛدٕرۍ أنٛدٕرۍ أسۍ واتنٲومٕتۍ کوٚت؟ واریاہ اسلام نِش دوٗر۔ فرماوان کٲفر، "انی ارى صاحبکم یعلمکم کل شیء۔" ہم دیکھتے ہیں اللہ کی طرف سے آپ کے لیے وہ معلم کائنات بھیجا گیا۔ سب پڑھیے صلی اللہ علیہ، جس نے آپ کو سب چیزوں کے بارے میں باخبر کیا، ایون دو یہاں تک کہ خاندارنہِ نِش کِتھ پٲٹھۍ گژھکھ، مرد کمہِ طرفہٕ بیٚہہِ، اگر دوٚیمہِ لٹہِ گژھکھ کِتھ پٲٹھۍ۔ یہِ چھُ باسان بظٲہِر عام مسلہٕ۔ فرمووُکھ، اگر یژھان چھُکھ مسلم، کتاب الطہارہ کہِ حوالہٕ، أکسٕے رٲژ منٛز دوٚیمہِ لٹہِ گژھُن گرٕ واجنہِ نِش، بہٕ ونے وضو کٔرِتھ گٔژھۍ زِ۔ کیٛاہ کٔرِتھ؟ وضو، یہِ چھُ مستحب عمل۔ اگر نہٕ کرِ گۄناہ گار چھُنہٕ کینٛہہ، وارٕ بوٗزِو۔ مستحب عمل۔ ہتہٕ حض وضو کیٛازِ چھُم کرُن؟ اگر یژھان چھُکھ مےٚ گٔژھ مکمل چاشنی گژھٕنۍ جسمٲنی طور حٲصِل، تیٚلہِ چھُے میون مشورٕ، دوٚیمہِ لٹہِ گٔژھۍ زِ گرِکٮ۪ن نِش وضو کٔرِتھ، مکمل چاشنی دی جسمس۔ امہِ برکت سۭتۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ تہِ تھوو نہٕ پوشیدٕ جناب نبی برحق۔ عائشہ رضی اللہ عنہا، رٲژ ہٕنٛدِ انہِ گٹہِ منٛز یہِ اسہِ نِش آسٮ۪کھ وٕچھان۔ رٲژ ہٕنٛدِ انہِ گٹہِ منٛز کیٛاہ ٲس چٲنۍ تہٕ میٲنۍ موج وٕچھان؟ دۄن بٲژن ہٕنٛدۍ مسائل۔ سیوٚد ؤنِو، دۄن بٲژن ہٕنٛدۍ۔ یِم رٲژ ہٕنٛدِ انہِ گٹہِ منٛز مےٚ نِش وٕچھکھ، تہِ بٲزِ دۄہلہِ ہٕنٛدِس گاشس کھٔٹِتھ تھٲیزِ نہٕ۔ کیازِ 1447 ہجری منٛز وۄتھِ فکرہ، تِم ونن 360 کتھ چھِ ظٲہر، 360 کتھ چھِ باطن۔ چھا کانٛہہ کتھ پوشیدٕ تھٲومٕژ رسول اللہ صلی اللہ علیہ وسلم؟ لڑایہِ بغٲر حض۔ ییٚلہِ رۄبن ووٚن، یا ایھا الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالتہ واللہ یعصمک من الناس۔ کاش یہِ آیت فکرِ ترِ ہے۔ کاش یہِ أسۍ وۄستادس نِش پرہاو، کاش أسۍ درسِ قرآنس بیٚہمہاو، کاش أسۍ امیُک تفسیٖر ہیٚچھہاو۔ یا ایھا الرسول، اے میانہِ پیغمبر صلی اللہ علیہ وسلم، بلغ، تبلیغ کرو، پہنچا دو، لوگوں کو باخبر کرو، ما انزل الیک من ربک، تہِ سورُے یہِ ژےٚ کُن نٲزِل کوٚر پروردگارن، تہِ سورُے واتنٲوزِ پننِس اُمتس تام۔ وَإِن لَمْ تَفْعَلْ، ہرگاہ نہٕ سورُے واتنایکھ، یہِ کُس چھُ ونان؟ رۄب۔ فَمَا بَلَّغْتَ رِسَالَتَهُ، تیٚلہِ کٔرٕتھ نہٕ پننہِ مِشنٕچ حق ادایگی۔ رسول اللہ صلی اللہ علیہ وسلمو واتنووا سورُے کِنہٕ اوٚڑ تھووُکھ باطن؟ اوٚڑ تھووُکھا کھٔٹِتھ؟ 360 کتھ چھا باطن؟ باطن چھا؟ متا کٔرتو حدیثن ادل بدل۔ ہتہٕ حض ابو ہریرن ووٚن نا رضی اللہ تعالیٰ عنہ۔ دوٚپُن، اگر بہٕ ونہٕ مےٚ چھُ اکھ علم سُہ، اتھ حدیثس چھِ غلط انٹرپریٹ کران، مگر أسۍ ما چھِ پران؟ اسہِ ییٚلہِ نہٕ فرصت یِمن حدیثن ہُنٛد اصل سمجھنٕچ، اسہِ کر ترٲو دُکان اوٚڑ گنٹہٕ برونٛٹھ درسِ حدیثس بیٚہما ترٛووا؟ پتہٕ کیٛاہ میوٗل باغو منٛز تہِ چھو تۄہہِ پتہٕے۔ کریٹ اوٚن نفرن 32 رۄپین مٔلۍ۔ ژوٗنٛٹھۍ کریٹس آو منڈی منٛز 30 رۄپیہِ۔ کریٹ کۭتِس چھُ مٔلۍ؟ ژوٗنٛٹھٮ۪ن کوٗتاہ آو؟ 30 رۄپیہِ۔ کریٹ چہِ 2 رۄپیہِ تہِ یورے، ژوٗنٛٹھۍ تہِ یورے۔ رۄبن ونیو، اوے یُتھ نہٕ ژوٗنٛٹھ کری ژےٚ میانہِ عبادتہٕ نِش پتھ، یُتھ نہٕ تجارت کری ژےٚ میانہِ عبادتہٕ نِش پتھ۔ میں وہ اللہ ہوں، آپ محنت کر کے بھی کچھ نہیں پاؤ گے جب تک مجھے یاد نہ رکھو گے۔ میرا خیال رکھنا، میری عبادت کے لیے وقت نکالا کرو، اس اسلام کے لیے اپنا وقت نکالا کرو۔ پوٚز گوٚو زمیٖندٲری تہٕ پوٚز گوٚو تجارت تہٕ پوٚز گٔے دُکاندٲری، پوٚز گوٚو کمپیٹیٹو ایگزام کوالیفاے کرُن، مگر یہِ اسلام ہیٚچھنہٕ خٲطرٕ تہِ تھٲیِو دۄہس راتس منٛز گنٹہٕ ڈۄڈ گنٹہٕ، یتھ منٛز تُہۍ اکھ اکھ رکوع ٲسِو ترجمہٕ سان، تفسیٖر سان پران۔ کیٛاہ چھُ رۄب ونان؟ اگر نہٕ سورُے بووُتھ، تیٚلہِ نہ حض کٔرٕتھ حق ادایگی۔ توے یہِ چھُ ییٚتہِ یِوان ضمنن پتہٕ، یہِ کتہِ چھُ آسان پتہ کیٛاہ ونان۔ توے ییٚلہِ تُہۍ مسلم کتاب الحج پٔرِو، یتھ حجس ناو حجۃ الوداع۔ کیٛاہ چھُس ناو؟ حجۃ الوداع۔ رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ کوٚر اتھ حجس دوران پننٮ۪ن یارن؟ فرمونکھ، وۄنۍ دِیِو تُہۍ تہِ گوٲہی، تُہۍ دِیِو گوٲہی، مےٚ واتنووا سورُے؟ هل بلغت؟ واتنو نا؟ مےٚ واتنووا؟ تِمو کیٛاہ ووٚن؟ یا رسول اللہ صلی اللہ علیہ وسلم، نشهد أنك قد بلغت وأديت ونصحت۔ أسۍ چھِ سٲری دِوان کلیکٹیولی گوٲہی، تۄہہِ کٔروٕ مکمل پننہِ مشنٕچ حق ادایگی۔ رۄبن کوٚر اتھ تٲیید سورہ مائدہس منٛز، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام۔ دیٖن گوٚو مکمل۔ یہِ وۄنۍ قیامتس تام ضروٗرت پیٚیہِ انسٲنیتس، تہِ سورُے بوو تہٕ ہوو کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلمان الفارسیس ووٚن یِمو کیٛاہ؟ إني أرى صاحبكم يعلمكم كل شيء حتى الخراءة۔ قال أجل، یہی خوبی اور یہی افتخار ہمیں حاصل ہے۔ ہمیں وہ عالم اور وہ معلم اور وہ استاد دیا گیا، ییٚمۍ نہٕ أسۍ کُنہِ جایہِ ترٛٲے بیٚیہِ کٲنٛسہِ کُن محتاج۔ أسۍ کٔرۍ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش باخبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ لیکھان علماء، تُہۍ تھٲیزیو یاد، دپان یِم احکام شرعیہ، یِم مہٕ کٔرِو تقسیٖم صغیرہ تہٕ کبیرہس منٛز۔ یِم چھِ علمی نکات، یِم لگن تۄہہِ بکار۔ احکام شرعیہ مہ کٔرِو تقسیٖم۔ أڑۍ گٔے لۄکٕٹۍ مسلہٕ، أڑۍ کیٛاہ گٔے؟ بٔڑۍ مسلہٕ۔ دپان تُہۍ کٔرِو لۄکٕٹۍ مسلہٕ تہِ ہیٚچھنُک کردار پیش، بٔڑۍ مسلہٕ تہِ ہیٚچھنُک کردار۔ لۄکٹیو سۭتی چھُ بڑٮ۪ن تام واتان۔ اتھ چھِ ونان عربیس اندر فرماوان، گۄڈٕنیتھ گژھن لۄکٕٹۍ مسلہٕ ہیٚچھِنۍ، سُے گوٚو ربانی عالم تہٕ ربانی بندٕ، یُس گۄڈٕنیتھ لۄکٕٹۍ مسلہٕ ہیٚچھِ۔ علامہ اقبالن کوٚر أکِس جایہِ گِلہٕ ژےٚ تہٕ مےٚ۔ تُہۍ تھٲیزیو مےٚ کُن توجہ۔ دوٚپُن، ڈھونڈنے والا ستاروں کی گزرگاہوں کا، اپنے افکار کی دنیا میں سفر کر نہ سکا۔ بجہِ بجہِ کتھ چھِ موبایلس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ کران۔ کیٛاہ کیٛاہ چھِ ونان، اللہ تعالیٰ چھُ بہتر زانان۔ پتہٕ چھِس دپان، نواقضِ وضو چھےٚ یا پتہ؟ وضو کمو چیٖزو سۭتۍ پھٕٹان؟ پتہ چھا؟ بجہِ کتھ چھُنہ کران۔ ون سا، وضو کٔژو چیٖزو سۭتۍ پھٕٹان؟ ون سا گوٚبرا۔ پتہ چھا سا؟ ون سا گوٚبُر میون، تیمم کٔژو چیٖزو سۭتۍ پھٕٹان؟ ون سا گوٚبُر میون، تیمم کرنُک کیٛاہ طریٖقہٕ؟ ون سا گوٚبُر میون، تیممٕچ آیت کر گٔے نٲزِل؟ بجہِ بجہِ کتھ چھُ کران أزیُک مُسلمان، مگر أمِس چھُنہٕ وُنہِ وضو تہِ تگان کرُن۔ احکام شرعیہ مہ کٔرِو تقسیٖم صغیرہ تہٕ کبیرہس منٛز۔ تمام احکام شرعیہ چھِ عظیٖم تہٕ ذی شرف۔ عظیٖم تہٕ شرف گژھِ تٔمِس حٲصِل، وقار گژھِ تٔمِس حٲصِل، یُس تمام احکام شرعیہ ہیٚچھنٕچ، اپناونٕچ تہٕ عملاونٕچ کوٗشش کرِ۔ أزکہِ جمعہُک بوٗزِو، بخاری شریف کہِ حوالہ۔ ابو لؤلؤ مجوسی فیروز ناوُک دشمنِ اسلام۔ فاروق اعظم چھُ پرناوان رضی اللہ تعالی عنہ فجر نماز۔ تِمن اوس پسند فجر نمازِ منٛز اکثر پرنس سورہ یوسف۔ سورہ یوسف اوس اکثر پرناوان فجر نمازِ منٛز کُس؟ فاروق اعظم رضی اللہ تعالی عنہ۔ دروازس پٔتۍ کِنۍ اوس بیوٗٹھمُت مجوسی دشمنِ اسلام کھٔٹِتھ، ابو لؤلؤ مجوسی فیروز ناوُک یہِ دشمنِ اسلام۔ یہِ آو صفہٕ چیران چیران، 13 مسلمان کٔرِن خنجرٕ سۭتۍ زخمی۔ پتہٕ دبووُن خنجر یوٗتاہ تیز، یہِ توٚر پُشتہٕ مبارکہٕ پٮ۪ٹھ برابر شِکمہِ مبارکہٕ کِنۍ۔ کٔمِس؟ فاروق اعظم رضی اللہ تعالی عنہس۔ پتھر آو لاینہٕ فاروق اعظم رضی اللہ تعالی۔ لڑیوس پٔتۍ کِنۍ زانن والیو منٛز۔ گۄڈٕنِکِس صفس کم گژھن بِہِنۍ؟ کم گژھن بِہِنۍ امامس پٔتۍ کِنۍ؟ زانن وٲلۍ۔ مگر آز چھِ زانن وٲلۍ یِوان دوٗنہِ اکہِ، مُڑٕ یِوان بِچٲرۍ 10 بجہِ۔ یِمو نہ علم چھُ پوٚرمُت، تِم دپان، مےٚ کیٛاہ چھُ خطبہٕ بوزنٕچ ضروٗرت؟ زانن وٲلۍ کر یِوان؟ 5 منٹ کم 1۔ مُڑٕ چھِ توتہِ یِوان 10 بجہِ۔ لہذا ما چھُ أمِس زانن وٲلِس اجازت یہِ تُلہِ مُڑس پتہٕ گۄڈٕنِکۍ صف پٮ۪ٹھ تھوٚد؟ ہیٚکہِ سا تُلِتھ؟ گۄڈٕنِکِس صفس کمن ٲس جاے رٹٕنۍ؟ زانن والٮ۪ن۔ زانن وٲلۍ کتہِ آز؟ تہِ چھُ اللہ تعالیٰ بہتر۔ زانن والٮ۪ن متعلق چھِ یِوان یہِ تہِ شکایت، تِم چھِنہٕ محلہٕ چہِ مسجد منٛز تہِ نماز پران۔ زانن وٲلۍ چھِ آز واریاہ سستی ہٕنٛدۍ شکار، واریاہ کمزوری ہٕنٛدۍ شکار۔ زانن وول اوس عبدالرحمن ابن عوف رضی اللہ تعالیٰ۔ فاروق اعظم آیہِ پتھر لاینہٕ زخمہٕ سۭتۍ رضی اللہ۔ امامتس کھٔتۍ کم؟ عبدالرحمن ابن عوف رضی اللہ تعالیٰ۔ امہِ تل چھُنہ مسلہٕ تہِ ہیٚچھُن۔ بہٕ چھُس نہ پرٛٮ۪تھ جمعہس منٛز اکھ اکھ زٕ زٕ مسلہٕ ہیٚچھناوان۔ اگر امامس وضوٗ پھُٹ، سُہ کیٛاہ کرِ؟ سُہ کرِ تھپھ پٔتۍ کِنۍ مُقتدیس، کھالٮ۪س کوٚتھس، پانہٕ نیرِ نٮ۪بر۔ اگر سُہ صف تہِ چیٖرِ، تٔمِس ٲسۍزیو جاے ترٛاوان۔ یا مُقتدیس پھُٹ وضوٗ، یہِ نیرِ، أمِس ٲسۍزیو جاے ترٛاوان۔ بدل ہیٚکہِ کھٔسِتھ امامتس۔ سُہ کرِ تتے پٮ۪ٹھ شروٗع۔ أمۍ چھُ الحمد شریف پوٚرمُت، یہِ اوس زمہِ سوٗرٕ پران۔ أمِس چھُ، اگر سُہ سوٗرٕ آسٮ۪س یاد، تہٕ تُلہِ تتے پٮ۪ٹھ۔ اگر نہٕ سُہ سوٗرٕ آسٮ۪س یاد، تیٚلہِ پرِ بدل کانٛہہ سوٗرٕ۔ تیٚلہِ پرِ بدل کانٛہہ سوٗرٕ۔ عبدالرحمن ابن عوفن کٔر نماز مکمل، تُلُکھ فاروق اعظم رضی اللہ تعالیٰ، واتنووُکھ پنُن گرٕ۔ زخم چھُ گہرٕ، خطرناک۔ یپٲرۍ چھِ ترٛاوان دہانہٕ کِنۍ کینٛہہ، سُہ چھُ گژھان زخمہٕ کِنۍ زٲیِل۔ ساروٕے سمجھ، یہِ آفتاب چھُ وۄنۍ لوسن وول۔ فاروق اعظم رضی اللہ تعالیٰ، أمِس تہِ باسیو، بہٕ چھُس لوسن وول۔ أمۍ ووٚن عبداللہ ابن عمرس رضی اللہ عنہس، دوٚپنس، گژھکھ نا عائشہس، دپیا، شوق چھُم لرِ بیٚہمہٕ ہا محمد رسول اللہ۔ ییٚتہِ تہِ اوسُس سۭتۍ سۭتۍ آسان۔ اکھ یار چھُ لرے ابا بکر صدیق رضی اللہ، مےٚ تہِ گوٚژھ یہِ شرف، بہٕ تہِ شۄنٛگہٕ ہا ٲخرس پٮ۪ٹھ لرِ محمد رسول۔ مگر دٔپزٮ۪س، میون ابا جان فاروق چھُے ونان رضی اللہ، امیر المومنین ہیٚزِ نہٕ زبٲنۍ پٮ۪ٹھ۔ تٔمِس ما گژھِ امیر المومنین بوٗزِتھ تھوڑا دباو؟ دٔپزٮ۪س، میون ابا جان چھُ یِوان فاروق اعظم رضی اللہ تعالیٰ۔ دپان چھی، کرکھا عنایت، دِکھا مےٚ پننِس حُجرس منٛز جایہِ رژھا؟ شوق چھُم، ییٚلہِ صُبحن وۄتھٕ ہا، اللہ اکبر، بہٕ وۄتھٕ ہا کٔمِس سۭتۍ؟ محمد رسول اللہ۔ عبداللہ ابن عمر آیہِ رضی اللہ عنہ۔ دوٚپُن، اما، بہٕ سوٗزُس ابا جانن، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ دی ہے سا جایہِ رژھا حُجرس منٛز۔ فرمٲنَس، یہِ ٲس مےٚ پننہِ خٲطرٕ تھٲومٕژ۔ بہٕ چھَس گرٕ واجِنۍ، مےٚ ٲس یہِ تھٲومٕژ پننہِ خٲطرٕ یہِ جایہِ رژھا۔ مگر وۄنۍ چھُ چون ابا جان ونان، یہِ اوس پٔزۍ پٲٹھۍ یارِ خاص جناب محمد رسول اللہ۔ گژھ سا، أمۍ سٕنٛدِ خٲطرٕ گٔے حُجرس منٛز جاے۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ فاروق اعظم۔ لُکو وُچھ یہِ ہے یہِ آفتاب وۄنۍ لوسُن۔ کۭتیاہ آفتاب لوٗسۍ دُنیاہس اندر؟ سون آفتاب تہِ آسہِ اَکہِ دۄہ لوسان، تُہُنٛد آفتاب تہِ آسہِ لوسان۔ لُکھ چھِ وٕچھان آفتاب چھُ لوسوُن، یِم آیہِ جوک در جوک خبرِ۔ کٔمِس؟ فاروق اعظم۔ أتھۍ منٛز آو اکھ انصٲری نوجوان تہِ خبرِ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ کیٛاہ لوٚگ وننہِ؟ ابشر یا امیر المومنین ببشری اللہ لک من صحبت رسول اللہ صلی اللہ علیہ وسلم وقدم فی الاسلام ما قد علمت۔ اے امیر المومنین، غم مہٕ بر، بشارت بوز رب سٕنٛدیو بشارتو اندر۔ ژٕ اوسُکھ سۭتۍ سۭتۍ آسان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ چٲنۍ خدمات چھِ اظہر من الشمس پٲٹھۍ تابناک۔ چانہِ سۭتۍ کوٗتاہ فٲیدٕ ووت اسلامس، قوت تہٕ طاقت کۭژاہ میٖج مسلمانن۔ اوٚتتھ تامتھ ٲسۍ أنٛدرٕ کنے پران نماز، ییٚلہِ ژےٚ ایمان اوٚنُتھ تِمو پٔر کھُلہٕ مٲدانس اندر نماز۔ چانہِ ذٔریعہٕ ووت اسلامس سٮ۪ٹھاہ مدد۔ ژےٚ چھے خوشخبری، ژےٚ لوٚبُتھ نجات۔ ثم ولیت فعدلت۔ امہِ پتہٕ بنیوکھ امیر المومنین رضی اللہ تعالیٰ عنہ، تہٕ عدل و انصافُک کوٚرُتھ سُہ کردار کائناتس پیش۔ رہتی دنیا تک دی چانہِ امہِ انصافٕچ تہٕ عدلٕچ دنیا مثال۔ ثم شہادة، وۄنۍ چھُو یِوان شہید کرنہٕ، وۄنۍ چھُو یِوان شہید کرنہٕ۔ یہِ چھُنہ تعریف کران؟ فرمونس، میٲنۍ تعریف کرن والہِ، وددت ان ذلك كفاف لا علی ولا لی۔ ہتا میٲنۍ تعریف کرن والہِ، مت کر تہٕ میٲنۍ تعریف۔ یِم ژےٚ گٔنٛزرایتھ عملہٕ، بہٕ چھُسے زارٕ پارٕ کران، پروردگارا، مےٚ ترٲوزِ برابری اندر یلہٕ۔ رٔٹۍزٮ۪م نہٕ کینٛہہ پننِس عذابس اندر۔ فاروق اعظم چھُے نہٕ تھٮ۪کان، یِم مےٚ عملہٕ چھِ کٔرمٕژ، اگر مےٚ برابر دی گژھِ ہے تہٕ نجات دِیَم پروردگار، یہِ اوس میانہِ خٲطرٕ کٲفی تہٕ شٲفی، مہ کر میٲنۍ تعریف۔ فاروق اعظم چھُ یہِ سورُے وٕچھان، بوزان، تہٕ یہِ جوان ہیوٚتُن نیرُن۔ فلما ادبر ازاره یمس الارض، یُتھُے یہِ نیرُن ہیوٚتُن یہِ جوان، تہٕ أمِس ترٛٲو نظرہ فاروق اعظمن، أمۍ سُنٛد تہبند، أمۍ سُنٛد یزار چھُ گۄڈو بٔنۍ نژان۔ کٔمۍ سُنٛد یزار؟ أمِس نوجوان سُنٛد، یُس نا تعریف اوس وٕنیُک تام کران۔ قال ردوا علی الغلام۔ فرمووُکھ، ہے، واپس أنۍہُن یہِ جوان، یُس یہِ وُنہِ اوس میٲنۍ تعریف کران۔ فرمووُس، واپس أنۍہُن۔ یہِ اوٚنُکھ نا واپس۔ قال یا ابن اخی ارفع ثوبک۔ میٲنۍ تعریف کرن والہِ، مرُن چھُ برحق، مےٚ تہِ چھُ مرُن، مگر بہٕ کرے نہٕ مرن مرن تہِ تذلیل برداشت سنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظمس آسن شاہ کھسان تہٕ لُکھ لاگن پنُن یزار گۄڈو بۄن تراوُن۔ فاروق اعظمس آسن أچھ یلے تہٕ لُکھ لاگن پنُن تہبند گۄڈو بۄن تراوُن۔ یہ ہو نہیں سکتا، یا ابن اخی ارفع ثوبک۔ فاروق اعظم کے ہوتے ہوئے میری مجلس میں ایسا کردار نہیں ہونا چاہیے۔ ژٕ اوسُکھ وُنہِ میٲنۍ تعریف کران، ول بہٕ ونے وفادٲری کیٛاہ چھے۔ ارفع ثوبک، پنُن یزار کھار ہیوٚر، پنُن تہبند کھار ہیوٚر۔ تعریف لگن نہٕ ژھٔڑِ یوٚت تام نہٕ پتہٕ پتہٕ پکن وول بنکھ لباسس اندر تہِ، ریشس اندر تہِ، نمازِ اندر تہِ، روزن اندر تہِ، وۄتھنس اندر تہِ، بیہنس اندر تہِ، زیننس اندر تہِ، میننس اندر تہِ، تولنس اندر تہِ، خرچاونس اندر تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یپٲرۍ چھُکھ مُسلمان ونان تہٕ یزار چھُے گۄڈو بۄن۔ ارفع ثوبک، زٕ سبب کٔرِہس بیان۔ گۄڈٕنیُک سبق فرموس، فإنه أبقى لثوبك۔ گۄڈٕنیُک فٲیدٕ چھُ یزار گۄڈٕ ہیوٚر تھاونس، اتھ چٲنِس کپڑس دی سٮ۪ٹھاہ بقا پروردگار۔ یہِ بچی گندگی نِش، یہِ بچی باقٕے چیٖزو نِش، ییٚمہِ ساتہٕ ژٕ یزار پنُن تھاوکھ گۄڈو ہیوٚر مرد ٲسِتھ۔ فإنه أبقى لثوبك، اتھ چٲنِس پلوس دی بقا پروردگار۔ وأتقى لربك، تیٚلہِ یِکھ مُتقی تہٕ پرہیزگار رب العالمین سٕنٛدِ دربار مُجرا۔ ییٚلہِ ٹوٹھ آسی سنت محمد رسول اللہ صلی اللہ علیہ۔ خبر کوٗتاہ دعویٰ کرتہٕ، اگر أکِس سنتس آسٮ۪کھ تذلیل کران، تحقیر کران، کمزوری منٛز پیش کران، کینٛہہ چھُکھ نہٕ متقی در دربارِ حضرت اللہ۔ وما آتاکم الرسول فخذوہ۔ یہِ دیٖوٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تہِ رٔٹۍزیو۔ تہِ وٕنیُک تام پتہ ٲسا یا نہ ٲسا، مگر وۄنۍ لٔج پتہ۔ پتہ کیٛاہ لٔج؟ مسجد منٛز ژاس بہٕ، مےٚ نہ سا چھُ سیوٚدُے پتھر بِہُن، مےٚ ہسا چھُ سُنت تِمو کوٚرمُت بیان، اذا دخل احدکم المسجد، ییٚلہِ تۄہہِ منٛز کانٛہہ آسہِ مسجد منٛز اژان، فلا یجلس، اگر وُنہِ 5 منٹ، 7 منٹ، 8 منٹ آسن فرضس، سیوٚدُے گژھِ نہٕ پتھر بِہُن، حتی یصلی رکعتین، گۄڈٕ گژھن کم از کم پرنہِ کٔژ رکعت؟ زٕ رکعت۔ وُنیُک تام ٲسا پتہ یا نہ ٲسا؟ بہٕ حض اوسُس جمعہس یِوان، اتہِ اوس خطبہٕ چلان، بہٕ اوسُس سیوٚدُے بیٚہوان پتھر۔ پتہٕ اوسُس ییٚلہِ امام صٲب گۄڈٕنیُک خطبہٕ مۄکلاوان، پتہٕ بیٚہوان پتھر، پتہٕ اوسُس تمہِ ساتہٕ وۄتھان تھوٚد۔ اوسُس نا وۄتھان؟ یی چھا کٔشیٖرِ منٛز کران؟ نہ سا، یہِ نہ سا چھُ صحیح کینٛہہ۔ صحیح چھُ یہِ، یُتھُے اندر أژِو، اگر امام آسہِ خطبہٕ تہِ دِوان، ہلکہٕ گژھن پرنہِ کٔژ رکٲژ؟ یُس یہِ گۄڈٕنیُک خطبہٕ پتہٕ امام چھُ بیٚہوان ہنا، پتہٕ چھُ وۄتھان سُہ تھوٚد، یُس نا 12:30 آو، 12:45 آو، پتہٕ چھُ لاگان سُہ زٕ رکٲژ پرنہِ۔ یہِ چھُنہٕ طریٖقہٕ حدیثس منٛز، یہِ چھُنہٕ طریٖقہٕ حدیثس منٛز ثٲبت۔ ہیٚچھنٕچ کٔرِو کوٗشِش، اپناونٕچ کٔرِو کوٗشِش، عملاونٕچ کٔرِو کوٗشِش۔ وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ ییٚمہِ نِش تِم منع کرنو، تمہِ نِش ٲسۍزیو رُکان۔ تِمو فرموو، جمعہ دۄہ ییٚلہِ یِوان ٲسِو، نہ ٲسۍزیو پھیٚکیو پٮ۪ٹھ تران۔ مےٚ کُن تھٲیزیو خیال۔ یُس پھیٚکیو پٮ۪ٹھ توٚر، تٔمۍ کوٚر پنُن اجر و ثواب کم، پنُن اجر و ثواب کوٚرُن کم۔ تِمو فرموو، جمعہ دۄہ ٲسۍزیو مسجد اندر بیہان یا تشہد کِس حالتس اندر، یا ٲسۍزیو دٔچھُن کوٚٹھ تراوان دٔچھُن کُن، کھووُر کوٚٹھ تراوان کھووُر کُن، کوٚٹھ ہیوٚر کُن کٔرِتھ ٲسۍزیو نہٕ جمعہ دۄہ بیہوان۔ یہِ ووٚن اسلامن، یہِ ووٚن پیغمبر اسلام صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر نِندٕر کھسہِ، واز بوزان بوزان، چھِنہ تھٔکۍمٕتۍ آسان، ژوٗنٛٹھٮ۪ن برٲے کٔرِتھ آسان آمٕتۍ، چھِنہ آسان ژوٗنٛٹھٮ۪ن برٲے کٔرِتھ آمٕتۍ، پتہٕ آسان تھٔکۍمٕتۍ، پتہٕ کیٛاہ دپان، یتھ گنٹس کرو نِندٕر۔ جمعہ دۄہ چھا شۄنٛگُن کِنہٕ بیدار روزُن؟ شۄنٛگان کۭتیاہ؟ یہِ قوم شۄنٛگُے زیادٕ، نِندرے کرِ زیادٕ، اوے توٚر نہٕ 60 وُہرِس تہِ دیٖن فِکرِ کینٛہہ۔ سُہ چھُ اوے دپان، وۄنۍ آیہِ نہٕ آز پتہٕ وتے یی کران۔ سۄے ہیٚو تہِ تہٕ شۄنٛگوِ تہِ، ساون وٲلۍ تہِ واریاہ، مگر پانہٕ تہِ کٔر زیادَے پہم نِندٕر۔ تِمو ووٚن، اگر نِندٕر ہیٚژنیو کھسٕنۍ، مےٚ کُن تھٲیزیو خیال تہٕ أتھۍ سۭتۍ اختتام۔ فرمووُکھ، تیٚلہِ گژھِ جاے بدلاوٕنۍ۔ اگر نہٕ امہِ سۭتۍ تہِ گوٚو، تیٚلہِ گژھِ وضوٗ کٔرِتھ یُن۔ کیٛاہ گژھِ یُن؟ وضوٗ کٔرِتھ گژھِ یُن۔ فرمووُکھ، پۄنٛد گژھِ ترٛاوٕنۍ یَلہٕ۔ پۄنٛد گژھِ ترٛاوٕنۍ، پرُن گژھِ الحمدللہ۔ کیٛازِ حض ترٛاوو یَلہٕ؟ یہِ چھُ وۄنۍ 2-3 منٹ، اتھ چھُ نۄقطہٕ گژھان، اتھ کیٛاہ کرو؟ یہِ چھُ یِوان ذہنس اندر۔ فرمووُکھ، الحمدللہ کیٛازِ چھُ پرُن؟ أزیُک ساینس چھُ ونان، امہِ ساتہٕ چھِ ہارٹ بیٖٹ رُکان، امہِ ساتہٕ چھِ دِلٕچ حرکت رُکان۔ اوے فرمووُکھ، ییٚلہِ پۄنٛد آسِوٕ یِوان، تمہِ ساتہٕ کیٛاہ ٲسۍزیو پران؟ ہے، ژٕ ہا مۄیاکھ۔ مگر بیٚیہِ ہا کوٚرُکھ زِندٕ ذاتِ پاکہِ حضرتِ۔ فرمووُکھ، زامن ییٚلہِ آسِوٕ، یہِ چھُ من الشیطان الرجیم، اتھ ٲسۍزیو تھاوان یورٕ کیٛاہ؟ ہتا اتھٕ کیٛازِ تھاوس؟ ٲس ہا چھِ یَلہٕ گژھان، یُتھ نا وایرس آسہِ نژان، سُہ گژھِ ٲسس منٛز بٮ۪مار پٮ۪کھ۔ حکیٖم پیغمبر محمد رسول اللہ۔ وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ ان اللہ شدید العقاب۔ وآخر دعوانا ان الحمد للہ۔